برا مےٚ ژٕ کَتھ اکھ وَنٕنۍ مےٚ کٔر زَنان پَتہٕ چھُ مےٚ بِزار وۄنۍ کَر کھا کِنہٕ بٕڑا بوز میون کَر مےٚ زَنان نَتہٕ ژَٹَے بہٕ پَرچہِ ژےٚ چھُ مُنٛگرا بوز میون ژٕ ہا چھُکھ وٕنۍ لۄکُٹ گۄڈٕ کَرٕ بہٕ زَنان پَتہٕ کَرَے بہٕ ژےٚ تیٚلہِ مانَکھ نہٕ ژٕ میون کینٛہہ بہٕ گژھٕ عدالتَس ڈیٹَن پٮ۪ٹھ ڈیٹ ڈیٹَن پٮ۪ٹھ ڈیٹ ڈیٹَن پٮ۪ٹھ ڈیٹ دِوان مگر مےٚ آیہِ نہٕ وٕنۍ تۄہہِ زَنان کَرنہٕ کَرو یا صبر پَتہٕ کَر کٔرِو مےٚ گژھِ أزی زَنان کَرنہٕ سُہ تہِ شام تامَتھ یا عدالت جِم سٕنٛدِس مٲلِس حُکُم دِوان أمِس کَر فَٹافَٹ زَنان اَکھ نہٕ کینٛہہ زٕ اَکھ مےٚ خٲطرٕ اَکھ بٔرٕف خٲطرٕ سُہ تہِ جلدی شام تامَتھ ژٕ تامَتھ اَکٕے اوس نہٕ بٔرشَن وَنان مےٚ تہِ چھِ کَرٕنۍ أزیُک بٔرشا سیوٚد